أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. کلاس سِکِستھ، سبجیکٹ اردو، موضوع، مضموٗن چھُ سون ہندو مُسلمان۔ ہندو مُسلمان، یہِ نظم چھِ لیٖچھمٕژ تِلوک چند محرومن۔ تِلوک چند محروم، أمی چھِ یہِ نظم لیٖچھمٕژ ہندو مُسلمان۔ کیٛاہ چھُ یَتھ نظمَس منٛز وَنان؟ ہندو مسلمان ہے بھائی بھائی، تفریق کیسی کیسی لڑائی۔ ہندو مسلمان ہے بھائی بھائی، تفریق کیسی کیسی لڑائی۔ یہِ چھُ یَتھ نظمَس منٛز وَنان کہِ ہیٚنٛد تہٕ مُسلمان۔ گویا اَتٮ۪ن چھِ أمۍ دِژمٕژ دۄن قومَن ہٕنٛز مِثال۔ مگر أمۍ سُنٛد مُدعا مقصد چھُ، یِم تہِ قوم یَتھ مُلکَس منٛز چھِ یا ؤرلڈَس منٛز چھِ، یِم تہِ اِنسان چھِ، أمۍ چھِ اَتٮ۪ن دۄن مذہبَن ہُنٛد ناو اوٚنمُت، ہِندوٗ تہٕ مُسلمان۔ ہندو مسلمان ہے بھائی بھائی۔ گویا یِم تہِ یَتھ دُنیاہَس پٮ۪ٹھ اِنسان چھِ، خصوٗصاً أمۍ پنٛنہِ مُلکٕچ کَتھ کٔرمٕژ کہِ یِم ہسا ٲسۍ ییٚتہِ اِنسان چھِ، یِم ہسا چھِ پانہٕ ؤنۍ بٲے بٲے۔ تفریق کیسی کیسی لڑائی۔ تفریٖقُک معنی گوٚو فرق۔ گویا ہیٚنٛدِس تہٕ مُسلمانَس چھَنہٕ فرق باسان اَتھٮ۪نَس کِہیٖنۍ۔ یِم چھِ کُنی، الگ الگ، فرق گوٚو الگ الگ آسُن۔ گویا یِم نہ سا چھِنہٕ اَکھ أکِس جُدا کینٛہہ۔ کیسی لڑائی، لڑٲے چھِ تہٕ چھِ کَتھ پٮ۪ٹھ؟ دۄنوَے چھِ اِنسان، ہِندوٗ تہِ مُسلمان تہِ۔ أمۍ چھِ أمۍ دۄن قومَن ہٕنٛز مِثال دِژمٕژ، مگر اَتٮ۪ن چھُ غرض تمام قومَن چھُ مُخٲطِب اَتٮ۪نَس۔ ہندو ہو کوئی یا ہو مسلمان، ہندو ہو کوئی یا ہو مسلمان، عزت کے قابل ہے بس وہ انسان۔ دَپان کانٛژھا ہیوٚنٛد ٲسۍتَن یا مُسلمان ٲسۍتَن، یہِ کَمہِ تہِ مذہبُک ٲسۍتَن، عزت کے قابل ہے بس وہ انسان۔ اگر عزتَس لایق چھُ، سُہ ہسا چھُ سُہ اِنسان۔ سُہ نفر چھُ عزتَس لایق۔ کُس اکھ؟ نیکی ہو جس کا کارِ نمایاں، نیکی ہو جس کا کارِ نمایاں، اوروں کی مشکل ہو جس سے آساں۔ دَپان، سُہ اِنسان چھُ عزتَس لایق۔ نیکی ہو جس کا کارِ نمایاں، ییٚمۍ سٕنٛز نیکی آسہِ سارنٕے پٮ۪ٹھ ظٲہِر۔ کارِ نمایاں گوٚو سۄ کٲم یۄس سارنٕے پٮ۪ٹھ، یۄس سارنٕے اَتھِ یی، یہِ ہسا چھِ أمۍ کٔرمٕژ رٕژ کٲم، کارِ نمایاں۔ وہ کام جو سب پر ظاہر ہو، یۄس زَن پرٛٮ۪تھ کٲنٛسہِ اَتھِ یی۔ نیکی ہو جس کا کارِ نمایاں، گوٚو ییٚمۍ سٕنٛز نیکی تمام لُکَن اَتھِ یی۔ اوروں کی مشکل ہو جس سے آسان۔ بیٚیہِ کیٛاہ؟ کُس چھُ عزتَس لایق؟ اوروں کی مشکل ہو جس سے آسان۔ اوروں گوٚو دوسروں، باقین ہٕنٛز مُشکِلات ییٚمہِ سۭتۍ، ییٚمِس اِنسان سٕنٛدِ سۭتۍ آسان گژھن، آسان، آسان گوٚو سہوٗلیت واتٮ۪کھ، آسان۔ اوروں کی مشکل ہو جس سے آسان، ییٚمہِ سٕنٛدِ سۭتۍ باقین لُکن آسٲنی واتہِ، تِہِنٛدۍ مُشکِلات گژھن حل۔ ہر اک سے نیکی سب سے بھلائی، ہر اک سے نیکی سب سے بھلائی، ہندو مسلمان سب بھائی بھائی۔ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ آسہِ نیکی، گویا أمِس آسہِ نہٕ بغٲرِ کُنہِ مذہب، ملت، ذات پات، یہِ آسہِ نہٕ یہِ وٕچھان کینٛہہ، بلکہِ آسہِ سونٛچان، یہِ چھُ اِنسان۔ ہر ایک سے نیکی سب سے بھلائی۔ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ آسہِ یہِ نیکی سان پیش یِوان، پرٛٮ۪تھ کٲنٛسہِ سۭتۍ آسہِ بھلٲیی کران۔ بھلٲیی گوٚو اچھایی، سۄ تہِ گٔے نیکی کُنہِ۔ گویا پرٛٮ۪تھ کٲنٛسہِ نفرس سۭتۍ آسہِ یِوان یہِ نیکی سان پیش، اچھٲیی سان پیش۔ ہندو مسلمان سب بھائی بھائی۔ دَپان سٲری ہیٚنٛدۍ تہٕ مُسلمان ہسا چھِ پانہٕ ؤنۍ بٲے بٲے۔ انشاءاللہ باقٕے ہن گٔے بیٚیِس ٹاپِکس منٛز پگاہ انشاءاللہ۔